تو گویا کہِ أمۍ سُنٛد یُس یہِ پونٛسہٕ لوٚگ، یہِ تہِ گوٚو برباد، أمۍ سُنٛد وقت تہِ گوٚو برباد، بقایا یِم چیٖز ٲسۍ، یِم محنتہٕ آسہٕ، تِم تہِ گٔے ضایع حظ۔ اس لیے چھُ یہِ سونٛچُن کہِ أسۍ کِتھ پٲٹھۍ بنو کامیاب اور کامران انسان۔ جگہ اور وقتٕکۍ اعتبار چھُ اللہ رب العزت عباداتن اندر بڑھوتری، زیادتی اور کمی کران روزان حظ۔ اکھ انسان چھُ، تٔمِس ٲس نماز، تٔمِس پٮ۪ٹھ چھِ نماز فرض، اور فرض نماز ٲس أمِس پرٕنۍ، أمِس گٔے یہِ فرض نماز قضا، وۄنۍ چھُ یہِ قضا کران نمازِ ہٕنٛز۔ ییٚلہِ یہِ انسان نمازِ ہٕنٛز قضا چھُ کران، تو أمِس یُس ثواب ادا نمازِ وقتس منٛز اگر کرِ ہا، ادا نمازِ پٮ۪ٹھ پاتھس، تیُتھ ثواب پاتھس نہٕ اَتھ قضاہس پٮ۪ٹھ کِہیٖنۍ تہِ۔ یِتھے پٲٹھۍ چھُ اکھ انسان، سُہ چھُ گرِ اندر نماز پران، مرد حضرات، مرد چھِ، تِم چھِ گرِ نماز پران، تو تٔمِس چھُ میلان اکہِ نمازِ ہُنٛد ثواب، یُس نماز تٔمۍ ادا کٔر تمیُک ثواب۔ لیکن یِہے نماز اگر یہِ مرد محلہٕ چہِ پنجگانہ مسجد اندر پرِ، تو اللہ رب العزت چھُس دِوان 70 نمازن ہُنٛد ثواب حظ۔ اگر یہِ مسجد ترٲیِتھ یِم انسان یِہے نماز جامع مسجد شریفس منٛز پرِ، تو اللہ رب العزت چھُس دِوان اکہِ نمازِ بدلہٕ 500 نمازن ہُنٛد ثواب۔ اور اگر یہِ انسان جامع مسجد منٛز پرِ نہٕ یہِ نماز کِہیٖنۍ تہِ، بلکہِ بیت المقدسس منٛز پرِ یا مسجد نبوی صلی اللہ علیہ وآلہ وسلم، یُس زن مدینہ پاکس اندر چھِ، اگر یِہے نماز کٲنٛسہِ خاتوٗنہِ یا کٲنٛسہِ مردن تٔتھۍ مسجد اندر ادا کٔر، تو اللہ رب العزت چھُ أمِس اتھٕے نمازِ ہُنٛد ثواب أمِس 50,000 نمازوں کے برابر دِوان۔ 50,000 نمازن ہُنٛد ثواب پاتھس حظ۔ یِتھے پٲٹھۍ چھُ اکھ انسان، اگر تٔمۍ مسجد نبوی منٛز کٔر نہٕ نماز ادا کِہیٖنۍ، بلکہِ مسجد حرام یعنی خانہ کعبس برونٛٹھ کن کٔرٕن نماز ادا اور خانہ کعبس منٛز کٔرٕن یہِ نماز ادا، اللہ رب العزت چھُس 1 لچھن نمازن ہُنٛد ثواب عطا کران حظ۔ تو وقتٕکۍ اعتبار چھِ اور جگہٕکۍ اعتبار چھِ حال نمازن ہٕنٛز تبدیلی، یِم ثوابس منٛز تبدیلی یِوان۔ اوترٕ راتھ ٲس شب برات، یُس تٔتھۍ راتس منٛز نماز پرِ ہا، تٔمِس اوس اللہ رب العزت سٕنٛدِ طرفہٕ رحمتُک دٔریاو اوس وسان اور رحمت کِس دٔریاوس منٛز اوس سُہ انسان ولنہٕ یِوان یُس تٔتھۍ رٲژ اندر عبادت کرِ ہا۔ تو گویا سُہ وقت گوٚو نیٖرِتھ، سۄ راتھ گٔے نیٖرِتھ۔ وۄنۍ یِم رٲژ آیہِ، یِم آیہِ عام رٲژن ہٕنٛدۍ پٲٹھۍ، یِتھ پٲٹھۍ عام دۄہن منٛز انسان عبادت اوس کران اور یِتھ پٲٹھۍ عام دۄہن منٛز انسانس ثواب اوس پاتھان حظ۔ لیکن محترم ماجو میو، یُس یِنہٕ وول یہِ رٮ۪تھ چھُ، یہِ چھُ سانہِ خٲطرٕ واریاہ مُقدس، واریاہ عظمت وول رٮ۪تھ اور واریاہ بجر اور تھزر تھاونہٕ وول رٮ۪تھ حظ۔ اس لیے چھُ اَسہِ یہِ سونٛچُن کہِ ییٚتھۍ رٮ۪تس اندر کِتھ پٲٹھۍ کرو أسۍ عبادتہٕ اور کِتھ پٲٹھۍ بنو أسۍ پنُن خۄدا رٲضۍ کرنہٕ وٲلۍ۔ یِتھ پٲٹھۍ مرد حضرات مسجدن اندر چھِ یِوان، تلاوت چھِ کران، ذکر اللہ چھِ کران اور خۄداے سٕنٛدِ یادِ منٛز نماز چھِ پران، بقایا کامہِ چھِ کران، یِتھے پٲٹھۍ کیٛاہ عمل کرِ خاتوٗن اور کیٛاہ عمل کرِ یہِ مستوٗرات، ییٚمہِ عملہِ کہِ وجہ سۭتۍ أمِس اللہ رب العزت بخشِتھ ژھٕنہِ اور اللہ رب العزت ژھٕنٮ۪س بیڑٕ پار کٔرِتھ اور ثوابس منٛز کرٮ۪س بڑھوتری عطا۔ سُہ کیٛاہ عمل آسہِ، سُہ کیٛاہ چیٖز آسہِ؟ أتھۍ پٮ۪ٹھ چھُ واریاہ غور سان بوزُن اور واریاہ أتھۍ پٮ۪ٹھ عمل کرنٕچ کوٗشِش کرٕنۍ۔ تو محترم ماجو بیٚنیو، یُس یِنہٕ وول یہِ رٮ۪تھ چھُ، اللہ رب العزت چھُ اکہِ فرضہٕ بدلہٕ انسانس 70 فرضن ہٕنٛز درجہٕ اَتھ عطا کران حظ۔ یعنی 70 درجہٕ چھُ أکِس فرضس پٮ۪ٹھ اللہ رب العزت عطا کران۔ اور فرموو کہِ اگر کانٛہہ انسان سُنت چھُ ادا کران، أمِس چھُ ثواب میلان زن کوٚرُن فرض ادا۔ اور اگر کٲنٛسہِ انسانن نفل کوٚر ادا، أمِس چھُ ثواب یوٗتاہ میلان زن کوٚرُن سُنت ادا۔ اگر کانٛہہ نفل چھُ کران ادا، زن کوٚرُن سُنت ادا، یوٗتاہ سُنتس پٮ۪ٹھ ثواب اوسُس پاتھان، تیوٗتاہ ثواب پاتھس نفل ادا کرنس پٮ۪ٹھ۔ اور اگر سُنت کوٚرُن ادا، تیوٗتاہ ثواب پاتھس یوٗتاہ أمِس واجب یا فرض ادا کرنس پٮ۪ٹھ ثواب اوس آسان۔ اور اگر أمۍ فرض ادا کوٚر، اللہ رب العزت چھُ ونان کہ 70 درجہٕ چھُس بہٕ أمۍ سٕنٛدِ ثوابٕکۍ زیادٕ کران اور 70 درجہٕ چھُس عام دۄہو منٛز زیادٕ ثواب عطا کران۔ اس لیے چھِ اَسہِ فرضن ہٕنٛز تہِ پابندی کرٕنۍ، سنتن ہٕنٛز تہِ پابندی کرٕنۍ، نوافلن ہٕنٛز تہِ پابندی کرٕنۍ، تہجدٕچ تہِ پابندی کرٕنۍ، ذکر اللہٕچ تہِ پابندی کرٕنۍ، تسبیحاتن ہٕنٛز تہِ پابندی کرٕنۍ۔ صرف چھُنہٕ گرِکٮ۪ن کامٮ۪ن اندر مبتلا اور ملوث روزُن کِہیٖنۍ تہِ۔ بہٕ چھُس یہِ زانان کہِ وۄنۍ یُس یہِ موسم آو، یُس یہِ وقت اَسہِ پکان چھُ، یہِ برونٛٹھ یِنہٕ وول وقت، یہِ چھُ زمیٖندٲری ہُنٛد وقت، اور یتھ منٛز چھِ أسۍ زمیٖن لاگان، تاکہ آیندہ یِنہٕ وول یُس وقت آسہِ، سُہ گُزرِ سون آسٲنی سان۔ لیکن محترم ماجو بیٚنیو، أتھۍ وقتس سۭتۍ، یِمو گریلو کامٮ۪ن سۭتۍ سۭتۍ اگر انسان ذکر اللہ تہِ روزِ کران، اگر انسان فکرِ اندر تہِ روزِ، اگر انسان نمازن اندر تہِ روزِ، اگر انسان نوافل تہِ روزِ پران، تو اللہ رب العزت دِیس دُگنہٕ بلکہ ترٛگُن ثواب، اور یتھ رمضان المبارکس منٛز دِیس 70 درجہٕ زیادٕ ثواب۔ اس لیے چھُ اسہِ سونٛچُن کہ صبحس یِژھ گٔنۍ سٲنۍ یہِ مٲج بیٚنہِ وۄتھان چھِ اور بُتھ چھلنے گان چھِ گژھان، أمِس گژھِ یہِ ذہنس اندر یُن کہ آز چھُ ماہِ صیام، آز نہٕ دِمہٕ بہٕ پننِس جسمس تکلیف، نہٕ دِمہٕ بہٕ پننِس جانس تکلیف اور نہٕ دِمہٕ پننٮ۪ن روزن تکلیف، اور میانہِ طرفہٕ گوٚژھ نہٕ سحری اندر دیری گژھٕنۍ کِہیٖنۍ تہِ، میانہِ وجہ سۭتۍ گوٚژھ نہٕ افطارس اندر ژیر گژھُن کِہیٖنۍ تہِ۔ اور محترم ماجو بیٚنیو، یہِ کتھ تھٲیزیو یاد، اگر کانٛہہ مٲج بیٚنہِ سحر چھِ بناوان، تٔمِس چھِنہٕ تسبیح پرنس یہِ ٹایم یِوان کِہیٖنۍ تہِ۔ اگر کانٛہہ مٲج بیٚنہِ افطار چھِ تیار کران اور افطار تیار کرنس منٛز چھِ تٔمِس تسبیح کانٛہہ روٗزِتھ گژھان، واللہ، اللہ رب العزت چھُ أمِس ترٛگُن ثواب عطا کران۔ ییٖتیٛاہ تہِ گرِکۍ بٲژ أمۍ سٕنٛدِ اتھُک بنومُت یہِ کھیوٚن کھٮ۪ن، یوٗتاہ ثواب کرِ اللہ رب العزت أمِس عطا حض۔ کیازِ کہِ یہِ بنے رحمتُک باعث، یہِ بنے راحتُک باعث یِمن بیٚین انسانن خٲطرٕ۔ یعنی دۄہس ٲسۍ سٲری کامہِ منٛز مصروف اور مشغول، تو أمِس، او خاتوٗن، یہِ تہِ ٲس کامہِ منٛز مصروف، لیکن امہِ باوجود کٔر أمۍ یہِ کٲم کہِ پننِس خاندارس خٲطرٕ، پننِس بچس خٲطرٕ، پننٮ۪ن گرِکٮ۪ن روزدارن خٲطرٕ بڑٕ احساس سان چھٔلِتھ چھُکِتھ صاف سُتھرٕ گٔژھِتھ بنوو أمۍ کھٮ۪ن چٮ۪ن، محض اس لیے کہ میون پروردگار عالم چھُ مےٚ وٕچھان اور میون خاندار چھُ روزدر اور میٲنِس خاندار سٕنٛدِس ٲسٕچ خوشبو، میٲنِس خاندار سٕنٛدِس میادٕ پٮ۪ٹھ واتنہٕ واجِنۍ بدبو چھُ اللہ رب العزتس نزدیٖک مُشک و عنبر کھۄتہٕ زیادٕ مرتبہٕ تھاوان اور مُشک و عنبر کھۄتہٕ زیادٕ واریاہ بوٚڑ مقام تھاوان، اور سُہ چھُ اللہ رب العزتس مُشک و عنبر نِش واریاہ زیادٕ پسند۔ اس لیے فرمووُکھ کہ أمِس خاتوٗنہِ کرِ اللہ رب العزت 70 درجہٕ پلس 70 درجہٕ ثواب عطا۔ اس لیے چھُنہٕ معموٗلی سمجھُن یہِ ماہِ رمضان یِنہٕ وول کِہیٖنۍ تہِ۔ اگر کانٛہہ انسان اکھ لفظ پرِ ہا عام دۄہن اندر، قرآن کریمُک اکھ لفظ پرِ ہا، الف لام میم، ذلك الكتاب لا ريب فيه هدى للمتقين۔ أکِس أکِس حرفس پٮ۪ٹھ اوسُس پروردگار عالم 10 10 نیکی عطا کران، لیکن یِہوٚے حرف اگر یہِ ماہِ صیام کٮ۪ن دۄہن تہٕ راتن اندر تلاوت کرِ، پروردگار عالم کرٮ۪س اکہِ حرفہٕ بدلہٕ 70 نیکی عطا۔ 70 نیکی کرٮ۪س عطا۔ وۄنۍ وٕچھِو، اگر کٲنٛسہِ الحمدللہ تلاوت کوٚر، اگر کٲنٛسہِ سورہ ناس تلاوت کوٚر، سورہ فلق تلاوت کوٚر، قل هو اللہ تلاوت کوٚر، قل اعوذ برب الناس، قل اعوذ برب الفلق تلاوت کوٚر، سورہ فاتحہ یعنی الحمد شریف تلاوت کوٚرُن، اور اگر نہٕ پرُن چھُس تگان کِہیٖنۍ تہِ، تو کم سے کم قرآن کھولہِ اور اتھ پٮ۪ٹھ پھِرنایہِ یہِ أنٛگٕج، اور أنٛگٕج پھِرناوان پھِرناوان وۄنۍ، پروردگار عالم، میون مول موج ٲسۍ نہٕ پٔرمٕتۍ کِہیٖنۍ تہِ، بہٕ چھُس نہٕ تِمن گۄناہ کھالان کِہیٖنۍ تہِ، بلکہِ تِمن اوس یِم تِہِنٛدۍ پتھ مول موج ٲسۍ، تِم تہِ ٲسۍ نہٕ یوٗتاہ پٔرمٕتۍ کِہیٖنۍ تہِ۔ اس لیے چھِ أسۍ ژےٚ معٲفی منٛگان خدایا، اَسہِ چھُنہٕ قرآن کریٖم پرُن تگان کِہیٖنۍ تہِ، لیکن پنٕنۍ بچی اور پنُن بچہٕ چھُسے بہٕ درسگاہس اندر تراوان، مولوی صٲبس حوالہٕ کران، تاکہ سُہ گژھِ قرآن پرنہٕ واجِنۍ کوٗر بنٕنۍ، تاکہ سُہ بچہٕ گژھِ قرآن پرنہٕ وول بچہٕ بنُن۔ اور پانہٕ چھِسے خدایا یہِ قرآن کریٖم کھوٗلِتھ، اور قرآنِ کریٖمس پٮ۪ٹھ چھس أنٛگٕج پھِران۔ مےٚ چھُنہٕ قرآن پرُن تگان کِہیٖنۍ تہِ، لیکن واللہ العظیم چھس بہٕ یتھ قرآنس سۭتۍ محبت کران، یتھ قرآنس سۭتۍ عشق تھاوان، یتھ قرآنس سۭتۍ وابستگی تھاوان۔ اور یقین چھُم، پروردگار عالم سُنٛد چھُم یہِ یقین کہ پروردگار عالم ژھٕنِم یتھ قرآنس وٕچھنس پٮ۪ٹھ مغفرت کٔرِتھ، اور پروردگار عالم ژھٕنِم یہِ قرآن رٹنس پٮ۪ٹھ مغفرت کٔرِتھ، پروردگار عالم ژھٕنِم پننِس بچس تعلیٖم دِنہٕ خٲطرٕ مولوی صٲب پرووایڈ کرنہٕ خٲطرٕ، اللہ رب العزت ژھٕنِم مےٚ أتھۍ کتھِ پٮ۪ٹھ بخشش کٔرِتھ۔ امیُک یقین تھاو پننِس ذہنس اندر اور ماہ صیام کٮ۪ن دۄہن اور راتن اندر کھولو قرآن کریم، مصلس پٮ۪ٹھ بیہمو 4 منٹن، 8 منٹن۔ اور اتی کرو استحضار سان، یِتھ پٲٹھۍ کرو استحضار کہ پروردگار عالم چھُ بالکل اسہِ برونٛٹھ کن اور أسۍ چھِ پروردگار عالمس برونٛٹھ کن۔ فَإِن لَمْ تَكُنْ تَرَاهُ فَإِنَّهُ يَرَاكَ۔ اور اگر نہٕ یہِ یقین یی کِہیٖنۍ تہِ کہ بہٕ چھُس پروردگار عالم وٕچھان، کم سے کم گژھِ انسانس یہِ یقین یُن کہ پروردگار عالم چھُ مےٚ وٕچھان اور پروردگار عالم سٕنٛز نظر چھِ مےٚ پٮ۪ٹھ۔ وٕنکٮ۪ن چھَس بہٕ قرآن کریٖمٕچ تلاوت کران، وٕنکٮ۪ن چھَس بہٕ نوافل پران، وٕنکٮ۪ن چھَس بہٕ نماز پران، وٕنکٮ۪ن چھَس بہٕ کانٛہہ نیک کٲم کران، وٕنکٮ۪ن چھَس بہٕ گرٕچ صفٲیی ستھرٲیی کران، وٕنکٮ۪ن چھَس بہٕ گرِکٮ۪ن خٲطرٕ کھٮ۪ن چٮ۪ن بناوان، اور وٕنکٮ۪ن چھُ مےٚ پروردگار عالم وٕچھان اور خۄش گٔژھِتھ میٲنِس نامہ اعمالس منٛز نیکین ہٕنٛز بڑھوتری کران۔